اكھ عرض تۄہہِ سارنٕے کران ییٚتٮ۪ن چھِ نوجوان چھِ ییٚتٮ۪ن آسان زیادٕ یِمن چھُس بہٕ عرض کران ژٕ یتھ مکتبہِ فکرس سۭتۍ چھُکھ مُبارک ٲسۍ نے روز تتھ مکتبہِ فکرس سۭتۍ بہٕ مانراوتھ نہٕ ژٕ نہ ژٕ یتھ سۭتۍ چھُکھ مُبارک ٲسۍ نے مگر سونتس تھٲیزِ چِڑِتھ تھپھ کٔرِتھ سونتس کیاہ تھایکھ تو قرآن پاک چھُے اتھ منٛز ونان یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی ولا تجهروا له بالقول كجهر بعضكم لبعض ان تهبط اعمالكم وانتم لا تشعرون خدای چھُ فرماوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ وسلم خدای چھُ فرماوان عمر فاروق رضی اللہ تعالیٰ عنہ وسلم فرماوان چھُ ہو مومنو ہو خدایس مانن والو ٹٲٹھِس نبی علیہ الصلوۃ والسلامس برونٹھ متہ گژھتو متہ کٔرتو آواز یِمن زورٕ تُہنٛدۍ اعمال گژھن ضایہِ تۄہہِ آسہِ نہٕ معلوٗم کِہیٖنۍ کٔمِس یِوان وننہٕ حضرت ابو بکرِ صدیق رضی اللہ تعالیٰ عنہ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ وسلم دوٚیمٮ۪ن لفظن منٛز یہِ چھُ یِوان وننہٕ ابو بکر عمرسن مگر کتھ چھے مسلمانس ژےٚ کُن کتھ چھِ مےٚ کُن کہِ مسلمانو تُم کامیاب نہیں ہو سکتے ییٖتِس کالس نہٕ دامن رسول صلی اللہ علیہ وسلم چِڑٕ تھپھ تھٲیِو کٔرِتھ.